اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ پیارے بچو، السلام علیکم۔ کلاس ففتھ، عنوان نمبر 3، موضوع ہے ہوا۔ پیارے بچو، تۄہہِ آسہِ بوٗزمُت ہوہٕکِس بارس منٛز، چوٗنٛکہِ ہوا چھُ سُہ چیٖز یُس زن اِنسان سٕنٛدِ خٲطرٕ زِندٕ روزُن لٲزمی چھُ۔ اَمہِ علاوٕ ہوہٕچ چھِ اَسہِ پرٛٮ۪تھ جایہِ ضروٗرت پٮ۪وان، چوٗنٛکہِ کیٛاہ تۄہہِ چھُوا زانٛہہ ہوا وُچھمُت یا محسوٗس کوٚرمُت؟ ہوہَس منٛز کٕم کٕم صِفت تہٕ کٕم کٕم چیٖز چھِ، آز پَرو أسۍ اَتھ بارَس منٛز کہِ ہوا کیٛازِ چھُ اِنسان سٕنٛدِ خٲطرٕ ضروٗری۔ جب ہم سانس لیتے ہیں، دَپان ییٚلہِ ہسا أسۍ شاہ چھِ نِوان، سانس نیُن گوٚو شاہ نیُن، تو ناک اور منہ کے ذریعے ہوا ہمارے پھیپھڑوں میں داخل ہو جاتی ہے۔ تہٕ یُس ہسا سٲنۍ نس چھِ یا سون ٲس چھُ، اَمہِ کہِ ذٔریعہٕ چھُ اَسہِ منٛز دٲخل گژھان یہِ ہوا، سانٮ۪ن پھیپھڑن تانٮ۪تھ واتان۔ ہوا کو ہم دیکھ نہیں سکتے۔ بچو، تۄہہِ چھُوا وُچھمُت ہوا؟ نہ۔ ہوا چھِنہٕ أسۍ وُچھِتھ ہٮ۪کان کینٛہہ، بلکہِ چھِ أسۍ محسوٗس ہٮ۪کان کٔرِتھ، لیکن محسوس ضرور کر سکتے ہیں، بلکہِ چھِ أسۍ محسوٗس، وُچھِتھ چھِنہٕ ہٮ۪کان کینٛہہ، بلکہِ محسوٗس چھِ کران۔ اگر آپ فٹ بال کھیلتے ہو، اگر ہسا تُہۍ فٹ بال چھِو گِنٛدان، تو آپ کو معلوم ہوگا، تۄہہِ ہسا آسہِ معلوٗم، تۄہہِ آسہِ یہِ پتہ کہ فٹ بال میں پمپ سے ہوا بھرنے کی ضرورت پڑتی ہے۔ یُس سا فٹ بالس منٛز سُہ ٹیوٗب چھُ أنٛدرٕ کنہِ آسان تتھ فٹ بالس اندر، تہٕ تتھ ہسا چھِ پٮ۪وان ہوا برنٕچ ضروٗرت۔ اسی طرح سائیکل کی ٹیوب میں بھی ہوا بھری رہتی ہے۔ تہٕ یِتھے پٲٹھۍ یُس أسۍ سائیکل چلاوان چھِ، تہٕ تَمہِ کِس ٹیوٗبس منٛز چھُ ہوہٕچ ضروٗرت پٮ۪وان، تہٕ تَتھ چھُ سُہ ہوا روزان منٛز۔ کیا آپ نے کبھی سوچا ہے، کیٛاہ تۄہہِ سوٗنٛچوا اَتھ بارس منٛز کہ یہ ہوا کیا چیز ہے؟ اَتہِ چھُ سوال یا؟ وۄنۍ چھُ وَنان، کیا آپ نے کبھی سوچا ہے، کیٛاہ تۄہہِ سوٗنٛچوا اَتھ بارس منٛز زانٛہہ کہ یہ ہوا کیا چیز ہے، یہِ ہوا کیٛاہ چیٖز چھُ، یہِ کیٛاہ قٕسما چھُ؟ ہوا کئی اجزاء کا آمیزہ ہے۔ ہوا ہسا چھُ واریاہن جُزن ہُنٛد اکھ آمیز۔ اجزاء گوٚو جُز کی جمع۔ آکسیجن اور نائٹروجن اس کے دو اہم جز ہیں۔ دپان یُس ہسا آکسیجن تہٕ نائٹروجن چھُ، یِم ہسا چھِ ہوہٕکۍ زٕ اہم جُز۔ زمین کے ارد گرد کی ہوا میں 21% آکسیجن۔ دپان یُس سا سٲنۍ یہِ زٔمیٖن چھِ، یتھ پٮ۪ٹھ أسۍ آباد چھِ، یتھ پٮ۪ٹھ أسۍ زِندٕ روٗزِتھ چھِ، دپان اتھ ارد گرد اسہِ دٔچھِنۍ کھووٕرۍ، یتھ منٛز سا چھُ 21% آکسیجن اور 78% نائٹروجن گیس ہے۔ تہٕ 78% سا چھُ اتھ منٛز نائٹروجن گیس۔ ان کے علاوہ ہوا میں پانی کے بخارات، دپان امہِ علاوٕ ہسا چھُ ہوہس منٛز یِم ہسا پانی کے بخارات اور گرد و غبار کے چھوٹے چھوٹے ذرے بھی پائے جاتے ہیں۔ تہٕ یِم ہسا گرد و غبار چھِ یِمن لۄکٹٮ۪ن لۄکٹٮ۪ن ذرن منٛز یِوان وٕچھنہٕ۔ ایک اور گیس کاربن ڈائی آکسائیڈ بھی ہوا میں شامل ہوتی ہے۔ تہٕ اَمہِ علاوٕ ہسا چھُ بیٚیہِ اکھ گیس یتھ زن کاربن ڈائی آکسائیڈ ناو چھُ، یہِ ہسا چھُ یِوان ہوہس منٛز، یہِ ہسا چھُ ہوہس منٛز گژھان شٲمِل۔ البتہ اس کی مقدار بہت کم ہے، مگر یُس ہسا یہِ کاربن ڈائی آکسائیڈ چھُ، اَمِچ مقدار ہسا چھِ آسان ہوہس منٛز واریاہ کم۔ آکسیجن زندہ رہنے کے لیے سب سے زیادہ ضروری ہے۔ دپان آکسیجن ہسا چھُ انسان سٕنٛدِ زِندٕ روزنہٕ خٲطرٕ واریاہ ضروٗری، چوٗنٛکہِ اگر آکسیجن آسہِ نہٕ کینٛہہ تہٕ انسان ہیٚکہِ نہٕ زِندٕ روٗزِتھ کینٛہہ۔ سانس لیتے وقت یہ گیس پھیپھڑوں میں پہنچ کر خون میں جذب ہوتی ہے۔ دپان ییٚلہِ ہسا انسان چھِ شاہ نِوان، دپان امہِ وقتہٕ یُس ہسا یہِ گیس سانٮ۪ن پھیپھڑن منٛز گٔژھِتھ، یہِ آکسیجنُک گیس، یہِ ہسا چھُ سٲنِس خوٗنس منٛز جذب گژھان۔ اور خون کی گردش سے یہ آکسیجن، دپان یۄس ہسا خوٗنٕچ یہِ گردش چھِ، یہِ ہسا چھِ سٲنِس آکسیجن ہمارے جسم کے ہر ایک حصے تک پہنچ جاتی ہے، یعنی یہِ ہسا چھُ انسان سٕنٛز باڈی منٛز پرٛٮ۪تھ کُنہِ جایہِ واتان۔ ہمارے جسم میں روزانہ تقریباً 1 کلوگرام آکسیجن جذب ہوتی ہے۔ دپان سٲنِس جسمس منٛز ہسا چھُ أکِس دۄہس منٛز تقریباً 1 کلوگرام آکسیجن جذب گژھان۔ آکسیجن کی ایک خاصیت یہ بھی ہے۔ دپان امہِ علاوٕ ہسا چھِ آکسیجنس بیٚیہِ تہِ اکھ یہِ خٲصیت، یہِ اکھ خوٗبی کہ یہ خود نہیں جلتی، یہِ نہ سا چھُنہٕ پانہٕ دزان کینٛہہ، لیکن چیزوں کو جلنے میں مدد دیتی ہے، مگر یہِ ہسا چھُ اسہِ چیٖزن زالنس منٛز مدد دِوان۔ اسی طرح کچھ الفاظ ہیں جو یہاں آپ کو کرنے ہیں۔ اجزا یعنی جز کی جمع، آمیزہ مکسچر، گھول، خاصیت وصف، خارج کرنا باہر نکالنا۔ تو اسی کے ساتھ ہی آج کا ہمارا ٹاپک ختم ہوا ہے۔ اجازت چاہتے ہیں، خدا حافظ پیارے بچوں۔